Alhamdulillahi wa ma kunna linahtadiya lawla an hadanallah wa nashhadu an la ilaha illallah wahdahu la sharika la wa nashhadu anna sayyidana wa sanadana wa nabiyyana wa maulana muhammadan abduhu wa rasuluh أما بعد فإن أصدق الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وفي رواية وكل ضلالة في النار أما بعد قال الله تعالى في كلام المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والعصر إن الإنسان لفي خسر وقال النبي صلى الله عليه وسلم ما بين خلق آدم إلى قيام الساعة فتنة أكبر عند الله من الدجال Allahumma salli ala Muhammadin wa ala ali Muhammad kama sallaita ala Ibrahim wa ala ali Ibrahim innaka Hamidum Majid Allahumma barik ala Muhammadin wa ala ali Muhammad kama barakta ala Ibrahim wa ala ali Ibrahim innaka Hamidum Majid Rabbi shrah li sadri wa yassir li amri وَحْلُلْ اُقْدَةً مِّنْ لِسَانِي يَفْقَهُ قَوْلِي رَبِّ يَسِّرْ وَلَا تُعَسِّرْ وَتَمِّمْ بِالْخَيْرِ وَبِكَ نَسْتَعِينُ يَا فَتَّاحُ يَا فَتَّاحُ اللهم لا علم لنا إلا ما علمتنا اللهم لا علم لنا إلا ما علمتنا اللهم لا علم لنا إلا ما علمتنا innaka antal alimul hakim assalamu alaikum wa rahmatullahi wa barakatuh allah taala sinchi be shumar hamd o sana yem allah taala nas yat masjid pakas mas jama farmay besan angina durud o salam barzat e aqdas janab e muhammadur rasulullah sallallahu alaihi wasallam pat میانو دوستو زندگی منز گوس معمول بناون پنیو اوقاتو منزن گوس کیا اوقات کڑن یت منزن اس درود آسو پران حضرت نبی تاجدار جناب نبی اکرم صلی اللہ علیہ وسلم یم بنن سانی خطر دنیا سمن سکونک ذریعہ برکتک ذریعہ درجات بلندگسنک ذریعہ آت سید سید بانن سانن گنہن مغفرتک ذریعہ ایوٹ نبی علیہ الصلات والسلام فرموت صحابان کہ میانو یارو تو ایجو میں پیٹھن درود سوزان اللہ تعالی واتنائی تہن درود میں تائنیت صاحب صوبہ قرارز یا رسول اللہ صلی اللہ یہ لحاظ تو یم دنیا تشریف نیو تیم پتی واتنائی رب زلجلال تیمون اس گمان کہ یل انسان گزران چھو امش پت قبر مز تراوان عام حالت چھو یہ آسان کہ امش زوچور یت گسان وری یت وری گسان امسن ماز چھو گلان اڑی چھو گلان یہ چھو میز سید میز صاحب صوبن اس یہ گمان مگر جواب دیت جناب نبی رحمت صلی اللہ علیہ وسلم فرموک میں متعلق چھو یہ اللہ تعالیٰ سن قانون کیا ہے بلکہ پیغمبرن متعلق چھو رب ذوالجلالن وعد کورمت بیان تہ کورک یہ ابو داودچ حدیث فرموک ان اللہ حرم علی الارض ان تاکل اجساد الانبیاء کہ پروردگارن کور زمینس پٹھ نبین ہن جسم حرام یعنی پیغمبر علیہ الصلات والسلام یل پنن روزے پاکن مز دفن یوان چھ کرن تہند جسم مبارکہ شن گسان اور ابن ماجیک الفاظ چھ فنبی اللہ حی یرزق پس نبی علیہ السلام چھ پنن قبرن مز زندہ آسان بیش تمن اللہ تعالی رزق تو تان واتن مصنبی یالا چھ حدیثش کتاب
تاتھ منچے روایت جناب نبی رحمت صلی اللہ علیہ وسلم فرمو فرموک الانبیاء احیاء فی قبورہم یصلون کہ تمام پیغمبر چھ پنن قبرن مز زندہ آسان بیشتم نماز پران نماز پرنک تذکر چھ مسلم شریفس مز نبی رحمت صلی اللہ علیہ وسلم کر معراج معراجک تذکر چھ قرآن پاکس مز سبحان الذی اسرا بعبده لیلا من المسجد الحرام الى المسجد مسلمک الفاظ چھ نبی رحمت صلی اللہ علیہ وسلم فرمو فرموک مرر تو علی قبر موسیٰ باسا گزرو اس معراج کی دو حضرت موسیٰ کلیم اللہ علیہ السلام نے روزے پاک پٹن اور یس تمن قبر مبارک اس تمہ پیٹھ کن گزرو اس با کیا وچھک وہو یسلی قائم فی قبرہ تم اس پن قبر مزن کھڑا وتھت نماز اس مسلم شریف چ روایت گو معلوم سبد پیغمبر بظاہر یم دنیا نیران کیاز انسان یس تو دنیا مز آو سون ہمیشہ روزن خاطر ہر اکس انسان چھ مقرر وقتس پٹھ نیرن ات عربی شاعر ونان دپان اس لوکان فی دنیا بقاو اگر دنیا پائیداری آسا اگر دنیا پوشون آسا اگر دنیا کنس وفا کرا لما مات خیر المرسلین محمدا تیل نیرہان یم دنیا حضرت رسول اکرم صلی اللہ علیہ وسلم سارنی پیو پنس وقتس پٹھ نیرن حضرت علمدار ملک کشمیر رحمت اللہ علیہ کرس کشر پٹھ ترجمانی دوبن حضرت محمد حق سند پیوری دم دم جبریل یار تس تمو یل سخر کور یت توری ونت بائی دنیا ساری کس کم کم شداد درائی کم کم رستم درائی کم کم مالدار درائی کم کم بادشاہ درائی کمام کم کم طاقت ول درائی یم تی انسان دنیا مز اش کھلو زندگی ہند کتیا اوقات پروردگارن دتس تم کرن پن شاہ پور تمس پیو یم دنیا تشریف میانو دوستو بظاہر چھ ہر کانس انسانس دنیا مز نیرن مگر پیغمبر علیہ الصلوۃ والسلام چھ آسان پنن قبرن مز زندہ اس لیے درودن ہند گوس اہتمام کرن روزانہ گوس میانو اوقاتو مزن کیہ اوقات گسن صرف درودن پٹھ حضرت رسول اکرم صلی اللہ علیہ وسلم یوتا اس درود نبی رحمت علیہ الصلوۃ والسلام سوزو تیوتا گسو اس قریب تیوتا گس تذکر حضرت رسول اکرم علیہ الصلوۃ والسلام سنس دربار اس مسون ام چیزک تذکر چھ حدیث مبارکن مز نسائی شریف چھ حدیث کتاب تات من چھ روایت نبی رحمت صلی اللہ علیہ وسلم فرمو فرموک ان للہ ملائکتن سیاحین فی الارض اللہ تعالیٰ چھ اک ملائکن ہز جماعت امی موجوب مقرر کرمت تم چھ زمین آسان نژار کام کیا چھک یبلغونی امتی ان سلام کہ یس تہ میون امتی مے پیٹھ درود پاک یس تہ میون امتی مے پیٹھ سلام سوز یم فرشتہ یہ جمع کران یم چھ واتناون در خدمت حضرت رسول اکرم صلی اللہ علیہ وسلم وہ یت بستی کیا چھ ونان مرڈر یتک چھ غلام رسول کا ام سن درود ہاتھ دہس ام سن درود زاد دہس ام سن درود ساز دہس یہ پران جناب رسول رحمت صلی اللہ علیہ وسلم یمو فرشتو رٹ ڈل واتنوک ٹٹس نبی علیہ السلام نس دربارس تات دربارس مز یت دربارس مز حضرت جبریل علیہ السلام تہ ادب نژاد اس تات دربارس مز گو یم بستی ہندس کانس شخص سن تذکر ام سن خود فخر مندی ہز کتا چس اس لیے معمول گوس بناو روزانہ درود پاکن ہند بتاو امید انشاءاللہ تو تہ کریو ات گزارشی پٹھ عمل بت کر انشاءاللہ ات گزارشی پٹھ عمل بہرحال آئی ضمن کت میانو دوستو اللہ تعالیٰ ہن دس زندگی یہ زندگی چھ سٹھا قیمتی یہ چھ یہ قیمتی انسان سندس وقتس تو انسان سن زندگی ہیک نہ قیمت لگت پور کائنات اگر جمع گس پتہ کر انسان سندین اوقاتن قیمت انسان سن زندگی قیمت میانو دوستو پور کائنات سمی مگر انسان سن زندگی ہیک نہ قیمت لگائت یہ چھ سٹھا قیمتی یل انسان پگہ آخرت کس مادانس مز کھڑا گس امس پرس اللہ تعالیٰ یمن شیٹھن ستھن ورین حساب یمن شیتن سنمتن ورین حساب اگر یہ محنت اس دنیا مز کرمت یہ گس کامیاب امس ونن
دَبْنَسْ قُلُوا وَشْرَبُوا هَنِيئًا بِمَا أَسْلَفْتُمْ فِي الْأَيَّامِ الْخَالِيَةِ میانہِ بندہ کیا وَن چا وَن ژٕ گوٚوُکھ کامیاب کامیاب کیٛازِ گوٚوُکھ ژےٚ ٲسٕے دُنیاہَس منٛز پنٛنٮ۪ن اوقاتَن قدٕر پنٛنٮ۪ن اوقاتَن ٲس أمۍ قدٕر کٔرمٕژ اور یہِ گوٚو ٲخرت کِس مٲدانَس منٛز کامیاب مگر نبی رحمت صلی اللہ علیہ وسلم فرموکھ میٲنۍ اُمت کَرِ وقتَس ناقدری فرموکھ نعمتانہِ مقبوض فیہما کثیر من الناس فرموکھ اللہ تعالیٰ سٕنٛدۍ طرفہٕ چھِ زٕ نعمت اِنسان یِوان دِنہٕ یِم خۄدایَس نزدیٖک سٮ۪ٹھاہ قۭمَت تھاوان مگر میٲنۍ اُمت کَرٮ۪س ناقدری عرض آو کَرنہٕ کَم حظ نعمت فرموکھ اصحت وَل فراغ فرموکھ اَکھ صحتٕچ قدٕر اَکھ صحتٕچ نعمت یہِ چھےٚ سٮ۪ٹھاہ قۭمَت تھاوان حضرت رسول اکرم صلی اللہ علیہ وسلمن نزدیٖک اللہ تعالیٰ ہس نزدیٖک مگر میٲنۍ اُمت کیٛاہ کَرٮ۪س ناقدری یہِ چھُ الگ سٮ۪ٹھاہ وسیع موضوع ترٛاوو أسۍ سایڈَس دوٚیِم فرموووُکھ وقتَس تہِ کَرِ سٮ۪ٹھاہ میٲنۍ اُمت ناقدری ییٚلہِ أسۍ نظر دِمو اللہ تعالیٰ سُنٛد قسم ہر أکِس اِنسانَس خصوٗصاً کٲشرِس کٔشیٖرِ منٛز روزَن وول اِنسان ییٚلہِ أسۍ پنٛنٮ۪ن اوقاتَن محاسب کَرو ییٚلہِ أسۍ پنٛنِس وقتَس غور کَرو اَکثر بیشتر سون وقت چھُ موبایلَس پٮ۪ٹھ صرف گژھان اگر ایوریج کَڑو أسۍ اور سٔروے کَڑو أسۍ گَرَس منٛز چھُ پانٛژھ پانٛژھ موبایل گَرَس منٛز چھُ ژور ژور موبایل گَرَس منٛز چھِ ترٛےٚ ترٛےٚ موبایل ییٚلہِ وٕچھان چھُ والِد صٲبَس تہِ چھُ ژور گَنٹہٕ راوان موبایلَس پٮ۪ٹھ والِداس چھُ ترٛےٚ گَنٹہٕ راوان موبایلَس پٮ۪ٹھ اولادَن چھُ پانٛژھ پانٛژھ گَنٹہٕ راوان موبایلَس پٮ۪ٹھ ییٚلہِ یِم پانٛژھ گَنٹہٕ صرف کَرنہٕ پَتہٕ یِم ترٛےٚ گَنٹہٕ صرف کَرنہٕ پَتہٕ یِم ژور گَنٹہٕ صرف کَرنہٕ پَتہٕ نٔتیٖجہِ چھُ وٕچھان نٔتیٖجہِ چھُنہٕ حٲصِل چھُنہٕ کِہیٖنۍ نبی رحمت علیہ صلاتُ وسلامو فرمو میٛٲنۍ اُمت کَرِ صحتَس تہِ ناقدری میٛٲنۍ اُمت کَرِ وقتَس تہِ تَوَے کوٚرُکھ بیان اور رِوایت چھےٚ مُستدرک حاکمَس منٛز صحیح درجٕچ رِوایت رِوایتُک راوی چھُ حضرت ابنِ عباس رضی اللہ عنہما تِم کَران بیان دَپان فرمو حضرت رسول تاجدار صلی اللہ علیہ وسلمو فرموکھ اِغتنِم خمسن قبل خمس فرموکھ میٛانہِ اُمتِیو پانٛژھ چیٖز زٲنۍزیو غنیٖمت پانٛژو چیٖزو تَتھ منٛز فرمو گۄڈنیُک چیٖز حیاتک قبل موتِکا زِندگی زٲنۍزیو قۭمت قۭمتی اَمہِ برونٛہہ کہِ تۄہہِ یِیو روح قبض فراغک قبل شُغلِکا فُرصت زٲنۍزیو قۭمتی اَمہِ برونٛہہ کہِ تُہۍ گٔژھِو مشغوٗل مشغوٗل چھُ اِنسان واریاہو صوٗرتہٕ گژھان بٮ۪مار دٲری چھےٚ بعض وقت یِوان اِنسان چھُ اَمہِ اعتبار مشغوٗل گژھان پانہٕ تہِ چھُ آوُر روزان اور پانَس سۭتۍ چھِس گرِکٮ۪ن دَہن بٲژَن تہِ آوریار چھُنہٕ حظ دِیِو سورِ نظر دِیِو یِمن بَڑٮ۪ن بَڑٮ۪ن ہسپتالن نظر کم کم مالدار کم کم طاقتہٕ وٲلۍ کم کم عہدٕ وٲلۍ کم کم حُسنہٕ وٲلۍ کم کم جمال وٲلۍ چھِ یِمن بیڈن پٮ۪ٹھ پٮ۪تھ ؤری واد چھِ گٔمٕتۍ اَڑٮ۪ن پیشنٹن یِمن ہسپتالن منٛز رٮ۪تہٕ واد چھِ گٔمٕتۍ اَڑٮ۪ن پیشنٹن ہسپتالس منٛز پانس سۭتۍ چھِ ترٛٮ۪ن ترٛٮ۪ن نفرن آوریار نبی رحمت علیہ صلاتُ وسلام ٲسۍ اُمتس خٲطرٕ غمخار تِم ٲسۍ ہمیشہٕ رُسرُک پیغام اُمتس دِوان کہِ میانیو اُمتِیو مےٚ چھو پتہ وقتس کۭژاہ قدٕر چھےٚ کَرٕنۍ مےٚ چھو پتہ وقت کوٗتاہ قۭمتی چھُ فرصت زٲنۍزیو غنیٖمت اَمہِ برونٛہہ کہِ تُہۍ یِیِو مشغوٗلی منٛز پھسناونہٕ مگر ییٚلہِ پنٛنِس پانَس أسۍ محاسب کَران وللہ چھُ سون سورُے وقت ضایہِ گژھان وللہ چھُ سورُے سون وقت تِمن کامٮ۪ن منٛز آوریارَس منٛز روزان یَتھ نہٕ دُنیِہُک فٲیدٕ یَتھ نہٕ ٲخرَتُک فٲیدٕ اور ییٚلہِ زِندگی ہُنٛد وٕچھان چھُ ژَتجی ؤری ہیٚتِن سٲنۍ سَپدٕنۍ پَنٛژاہ ؤری ہیٚتِن سٲنۍ سَپدٕنۍ شیٹھ ؤری ہیٚتِن سٲنۍ سَپدٕنۍ حالات چھِ سٮ۪ٹھاہ بٕتھِ کرٛیٖٹھ حالات چھِ سٮ۪ٹھاہ سخت یِنہٕ وٲلۍ یوٗتاہ یوٗتاہ أسۍ دوٗر گژھو زمانے حضرت رسول رحمت علیہ السلام نِس تیٖتاہ تیٖتیاہ یِن حالات سٮ۪ٹھاہ کٔٹِن تیٖتیاہ تیٖتیاہ یِن مُشکِلات اُمتِیَس اگر یژھِ اِنسان دَپہِ وَلہٕ وٕنہِ چھِ مےٚ وُہَے ؤری دُنیاہَس منٛز گُزٲرمٕتۍ ییٚلہِ تٕرٛہ ؤری بہٕ مۄکلاو ییٚلہِ بہٕ ژَتجی ؤری مۄکلاو اَمہِ پَتہٕ کَرٕ بہٕ رُجوٗع خۄدایَس کُن اَمہِ پَتہٕ کَرٕ بہٕ رُجوٗع حضرت رسول اکرم علیہ صلاتُ وسلامَس کُن میٛانیو دوستو یہِ اِنسان چھِ یِمنٕے غفلت کٮ۪ن یِمَن لوہ لگرَن منٛز آوُر روزان أمِس چھُ خۄداے تہِ ناراض گژھان أمِس چھُ ناراض گژھان حضرت رسول اکرم
پتہٕ ییٚلہِ وقت واتان موتٕچ گٔڑی چھِ أمِس اچانک برونٛہہ کُن یِوان یہِ ما چھِ پَتہٕ بخشان یہِ چھُ جوانَس تہِ نِوان یہِ چھُ بُزرگَس تہِ نِوان یہِ چھُ مردَس تہِ نِوان یہِ چھُ مَستوٗرات تہِ أسۍ ٲسۍ اَکہِ دۄہ نہ پَنٕنہِ بٔستی منٛز یہِ شَپٲرِتھ حظ بِہِتھ اَتہِ چھُ جوان اَکھ میٹرِکَس اوس سُہ پَران لۄکُٹ جوان اَمہِ پَتہٕ چھُ أمِس مےٚ سۭتۍ تعلُق تھوڑا بہت یا سلام کَرنہِ یہِ چھا نماز پٔرِتھ کٔر أمِس سۭتۍ سلاما کلاما أمِس دوٚپ مےٚ ژےٚ چھُے ڈیٹ شیٖٹ درٛامُت ایٚکزام کَر پٮ۪ٹھ چھُے أمۍ حظ دوٚپ فلٲنۍ دۄہَس پٮ۪ٹھ چھُ مےٚ فلٲنۍ پیپر پَتہٕ چھُم یَتھ ڈیٹَس پٮ۪ٹھ بیٛاکھ پیپر پَتہٕ چھُم یَتھ ڈیٹَس پٮ۪ٹھ بیٛاکھ پیپر پانٛژوے پیپر ؤنِن کَتھ کَتھ ڈیٹَس پٮ۪ٹھ چھُ یہِ چھا نٮ۪ماز پٔر پَنٕنٮ۪ن گَرَن درٛاے أسۍ صُبحٲے فجر اَذانہِ پَتہٕ چھُ مےٚ فون یِوان نماز چھو پَرنَے وٕنہِ دوٚپُکھ وسیٖم صٲبے گُزریو وسیٖم صٲب کال سَمکھیو نہ مسجِد منٛز لاسٹُک مُلاقات کوٚرُکھ مسجِد منٛز مے سۭتۍ مےٚ چھُنہٕ مےٚ دوٚپ شاید ما چھُ اَمہِ موٗجوٗب فون کران یہِ ما چھُ دَپان یہِ گوٚژھ مسجِد پَکے جلدی جلدی یہِ ما چھُ مَزاق مےٚ سۭتۍ کران کیازِ کالہٕ چھُ یہِ ہٹا کَٹا کٕہٕنۍ تہِ بٮ۪مٲرۍ چھَنہٕ کٕہٕنۍ تہِ تکلیٖف چھُنہٕ دٔہمہِ چھُ بَچہٕ پَران پنٛداہ شُراہ وُہُر چھِ زِندگی بَس ٹوٹَل ییٚلہِ مولوٗم کَرنہٕ آو ییٚلہِ صُبحٲے وۄنۍ ؤتھۍ اَتہِ وُچھ اِنا لِلہِ وَ اِنا اِلیہِ ییٚلہِ مولوٗم کوٚرُکھ بَتہٕ چھُ کھیوٚمُت بِسترَس منٛز ووٚتھ کَلَس کوٚرُن معموٗلی دود ہَسپَتال ہیوٚتُکھ واتناوُن اَڑووتُے اوس ووتمُت تہٕ اللہ تعالیٰ ہَن سُنُس روح قبض بعض وقت چھِ یِم حالات یِتھ پٲٹھۍ تہِ موت یِوان أسۍ برونٛہہ کَنٮ۪تھ مگر زِندگی چھُ محاسب کَرُن واریاہ اِنسان چھِ تِم اِنسان یِمَن یَتھ حالَس منٛز موت آو اللہ تعالیٰ کٔرِنۍ حِفاظت کایِنات خٲطرٕ روٗز عِبرَت مگر واریاہ اِنسان چھِ تِم اِنسان یِمَن یَتھ حالَس منٛز موت آو سٲری چھِ تَمنا کَران اَسہِ تہِ گوٚژھ أتھۍ حالَس منٛز موت کٔشیٖرِ منٛز درٛاے نہٕ واریاہ یِم عُمرہ کَرنہِ گٔے یِم حج کَرنہِ گٔے مگر مدیٖنٕچ مِس گٔیَکھ نصیٖبَس مَکٕچ مِس گٔیَکھ نصیٖبَس مگر واریاہ اِنسان چھِ کٔشیٖرِ منٛز تِم اِنسان یِمو چَرٕس اوس چوٚمُت یِمو شراب اوس چوٚمُت یِمو نَشہٕ اوس کوٚرمُت گاڑٮ۪ن منٛز ٲسۍ پیٚمٕتۍ ترٛےٚ ترٛےٚ دۄہ ٲسۍ گٔمٕتۍ مَرنَس مٔرمٕتِس ژور ژور دۄہ ٲسۍ گٔمٕتۍ نالٮ۪ن منٛز گَرِکٮ۪ن تہِ ٲس نہٕ آسان پَتہ یہِ چھُ زِندگی پَنٕنِس پانَس مُحاسب کَرُن پانا اگر میٛٲنۍ ژَتجی ؤری زِندگی مۄکلے ہے بہٕ کَرٕ ہا پَنٕنِس پانَس مُحاسب مےٚ چھُ پَگاہ خۄدایَس برونٛہہ کَنہِ کھڑا گژھُن مےٚ چھُ پَگاہ بُت دیُن حضرتِ رسوٗلِ اکرم صلی اللہ علیہ وسلمَس مےٚ پِرٛژھ پَگاہ کٔشیٖرِ مُتعلِق حضرتِ شاہِ ہمدان امیٖرِ کبیٖر میٖر سید علی ہمدانی نَوَّر اللہ مَرکَدَہُ وَنہٕ پانا اگر ژےٚ یِم ترٛےٚ شخصیات اللہ تعالیٰ سۭتۍ سۭتۍ جواب منٛگنَے پانا ژےٚ کۭژاہ تیٲری چھِ تہٕ ژٕ کوٗتاہ چھُکھ بُت دِنَس پَنٕنِس پانَس چھُ مُحاسب کَرُن اور پان دی گوٲیی دے پانا ییٖژاہ محنت ٲسٕے کَرٕنۍ تیٖژ چھے نہٕ کٔرمٕژ اور پَنٕنِس پانَس چھُ یہِ تہِ مُحاسب کَرُن کہِ اگر بہٕ ییٚتھۍ حالَس منٛز روٗدُس زِندگی گُزاران اور یِمَن فِتنَن ہِنٛز پیشَن گویی سٲنۍ رحمت وٲلۍ پیغمبر علیہ السلامَن دِژ پانا یِمَن فِتنَن ہِنٛدٮ۪ن موٗجوٗدگی منٛز ہٮ۪کا بہٕ پَنُن ایٖمان تہٕ دیٖن بَچٲیِتھ نبی رحمت علیہ صلات و سلامو فرمو مُستَد احمدَس منٛز چھِ رِوایت مُستدرک حاکمَس منٛز چھِ رِوایت فرموکھ ما بین خلقِ آدم الٰى قیام الساعة فرموکھ آدم علیہ السلام نہِ وقتہٕ پٮ۪ٹھ قیامت کِس صُبحَس تانۍ یوٗتاہ تہِ وقت گُزریو فِتنَتُن اکبر عند اللہ من الدجال فرموکھ تمام فِتنو منٛز چھُ ساروی کھۄتہٕ بوٚڑ فِتنہٕ خۄدایَس نزدیٖک سُہ گوٚو فِتنے دجال مگر اُمَتَس چھَنہٕ پَیی وٕنکٮ۪س دجال اُمَتَس چھَنہٕ پَیی وٕنکٮ۪س دجال سٕنٛدۍ فِتنہٕ کۭتیاہ چھُ اور اَمہِ چیٖزٕچ پیشَن گویی تہِ ٲس دِژمٕژ حضرتِ رسول رحمت صلی اللہ علیہ وسلم مُسنَد احمدَسٕے منٛز چھِ رِوایت مجموٗع الزوائد چھِ حدیٖثٕچ کِتاب اِمامِ ہایسمی سٕنٛز تَتھ منٛز تہِ چھےٚ رِوایت فرمو نبی تاجدار صلی اللہ علیہ وسلم فرموکھ لا یخرجُ الدجال حتٰی یذھل الناس عن ذکرہ فرموکھ توٚتَتھ تانۍ نیرِ نہٕ دجال یوٚتَتھ تانۍ نہٕ لُکَن ہِنٛدٮ۪ن ذہنَن منٛز دجال سُنٛد تذکِر یی مَشومُت آسہِ فِتنَے دجال حالانٛکہِ ووٚنُکھ تہِ فرمُکھ یوٗتاہ بوٚڑ فِتنہٕ آسہِ نہٕ کایِناتَن وٕچھمُت یہِ چھُ یوٗتاہ بوٚڑ فِتنہٕ ابوٗ داوٗدَس منٛز چھِ رِوایت فرمُکھ مدیٖنَے پاک اَژُن آسہِ أمِس منع مَکَت المُکرمہ اَژُن آسہِ أمِس کیٛازِ مَکٕچ یۄس تہِ گلی آسہِ یۄس تہِ وَتھ آسہِ مدیٖنٕچ یۄس تہِ گلی یۄس تہِ وَتھ آسہِ اللہ تعالیٰ ہن اَسہِ پرٛٮ۪تھ گلی تہٕ پرٛٮ۪تھ کوچَس پٮ۪ٹھ زٕ زٕ ملٲیی کھڑا کٔرمٕتۍ یِم منع کَرَن دجالَس مدیٖنَس تہٕ مَکَس منٛز مگر مدیٖنہٕ نٮ۪بر گژھِ کھڑا دجال أکِس بالَس پٮ۪ٹھ
am pat vain pannan yaran dostan dapak yo toshwa yis safed mahal ati yivan tum dapnas ahnas achi yivan ati dapnak yishu rasul khodai sun mahal yem viz hadis bayan us karan rasul rahmat sallam tam viz os masjid nabavi ka yimanas kaman khazr delanis tatos tat khazr del trai tam viz os nu mahal safed yuma ati magar unkes os masjid nabavi vucho su kyaz basan tekuru baya andaz am pat farmo nabi rahmat sallallahu farmo tre tas tra y zameen sat pahadas yem sitan madinas bunulin madinai pak maz neran sat sas munafiq andra yem dajal sit sat yel madinas maz sat sas munafiq asan kashir maz kuta asan sainan bachtian maz kuta asan yem halat chu myano dosto panne zindagi chu muhasab karun pana agar dajal draw yat fitness rasul rahmat alayhi salatu salam farmo farmo sari khud bad fitness am fitness vich hakab panun din iman bachoy ye sho am fitness unkes am fitness magar unkes tu shuz bahkan iman bachoy ye mis bad fitness ne tam vis kar ha panis panas muhasab bahka panun pan bachoy acha yus hadis bayan kor rasul rahmat alayhi salam farmo dajal sin nern broh gas lukan em sun tazkire kya suti farmo farmo khatta ya turukal aimmatu zikrahu alal manabir farmo khatta ki imam sob to khatib sob travan memberan pad em sun tazkire karun inishani tikarak bayan aur ash samjumud musalmano emis lagan hatwad wari chunaz ye chikas wana ye fitna chu sada gunch wariya time atas lagan hatwad wari nabi pak alai salatu wasalamu kur bayan abu daud asman chirwayat Termizi Sharif Azman chi riwayat farmuk al malhamatul uzma wa fathul qustuntiniya wa khurujud dajjal fi sab'ati ashhur farmuk trakami ak trem jangi azim zgain haz zgaina patkun farmuk trem jangi azim aur daim qustuntunish fatah to khuruj dajjal to dajjal nernas at sarsi lagi khali satret kida ye sori ge sataratan mas vayus hatwad varian pyaran chu don hatan varian pyaran chu sadian pyaran chu temis pas pannis imanas janaz aur qareeb chu yim fitna magar chuna tat se maz gasna khatra tayar ke achun panni imanish fikr karna khatra tayar ke sain aulad sain jawan ne fitnan maz mubtala karit malis ma chan am chizish fikr ti wunkes kit phata trap karna sain jawan ta sain buzarg kit phata trap karna sain aulad kis point av yund iman hadpavn yund iman khatam karna khatr kya jawan chuna kumti yel ummatik jawan khada gasan man dosto kainat si bahar yel ummatik jawan din nish dur gasan man dosto islam aur musalman do khada gasan im tanazzuluk shikar agdakar shaitanan panas yiman shaitanan sitaz mashwar alawal chuna kara mashwar ago masjidwar mashwar shab guzari mashwar halq mashwar shaitan tushkara panne atibar mashwar ye mashwar chu rasul akram sallallahu alaihi wasallam hadisan mast bayan kurmut farmok shaitan chu takht trawa zameen aspet ayatas samandar aspet am pat chu lukan iman panne laktan laktan shaitanan kar guzari ratan a doctor iqbal rahmatullahi alan chu nazm aklishmas ta chu naw timo thumut iblis ki majlis shora tim chu wana shaitanan sa bulo ekda lak lak shaitan prashnak mashwar ए दिवसा राय अस किस पट पावो नबी रहमत सल्लल्लाहु अलैहि वसल्लम सिन उम्मत ये किस पट करवोन अस खत्म दे किस पट मखलावोन अस एक शैतानन दिस आख राय बे शैतानन दिस बे आख राय त्रेम शैतानन दिस बे आख राय चोरिम शैतानन दिस बे आख राय सारवी दिस पनन पने राय अख शैतान गो खड़ा दबन बालशुस राय दीवान मुसलमान दबाव खिस ताकत किस बुनियाद अस पेट यमस खोचना वो खिस मौतस یمس دمکاوک ڈراوک اس موتس یہ چیز کر نقل ڈاکٹر اقبال رحمت اللہ یالان ایم سنز رائے تو بڑ شیطانن کیا جو تیمس جواب دبان چوز ڈاکٹر اقبال رحمت اللہ یالان وہ فاقہ کشکوم کی موت سے ڈرتا نہیں ذرا ایم بڑ شیطانن وہ نمی جواب دو اپنے سے ہو یمن متعلق سے میں رائے پرشے نا کہ یم کس پڑ کر وہ ختم سشک رائے دیوان میں واپس یم خوزناوک اس کا موتس خوزناوک یہ نا چھین سکوم اس موتس یہ ماشی تم مسلمان
یمن گردن اس چھنان تم اس دیوان زبانی کر فستو رب الکعبہ کہ کعبہ کس رب سن قسم گوز بکامیاب یا چھ سومت یم پنن شیر خار بچس انن حضرت رسول اکرم نش دپان اس یا رسول اللہ نہ چھ خاندار زند نہ چھ بوڑ جوان زند کا یہ کریون اس قبول پنن بارگاہ مس تو ہس جہاد اس نیرن واپس اس جواب دیوان رسول اکرم صلی اللہ علیہ وسلم اے موجی ہمشیرا یہ کتھ لگ انہیں تیر ہیک چلائیت انہیں تلوار ہیک تلت انہیں نیز ہیک تلت یہ کتھ لگم تاتی یہ اسس واپس جواب دیوان یہ غلط فہمی کر دو ذہن اس مز کہ عربکن مز ہتواد بچ آسان تمن مز گوبان کشر پر تمنا ماجی اگر ہت اولاد تہ آسان تمس گوبان نا عرب زنیا شار پران تم اس ونا انما اولادنا بیننا اقبادنا تمشی علی الارض تم اس پنن اولادن ونان اچم چ سن کرہن ماز کیا چ یہ کرہن ماز پنن جگر پنن اسم انان حضرت رسول اکرم صلی اللہ علیہ وسلم دبان اس یا رسول اللہ یہ کر تو حض قبول پنن بار گائے مز حضور شک جواب دیوا واپس صلی اللہ علیہ وسلم یہ کت لگم ہم شیرا یہ کت لگم تج موجی دبان اس واپس تو ہے تو ہم کن نہ دشمنن ہز تیر تو ہے کن نہ دشمنن ہز تلوار تہ کن یہ نس دشمنن ہند نیز یہ دون ڈال بدل بتھ یا رسول اللہ یہ نا چھ شیطان ون ان واپس یہ چھ سو امت یم موتس کھوزن یم ڈراؤن تو دمکاؤن ست بہن یہ نا دبن ام سا گھس نا پست ام ستن یم چس واپس دپان تیل کیا کرو دوک میان رائے اکی رائے بوڑ شیطان ونان دوپس کیا دوپنک روح محمد ان کے بدن سے نکال دو یمن کڑیو تہ دلس مزن محبت نبر حضرت رسول اکرم یم دپان پانے اوتھ تان ونان امت کس جوانس دپنس قمیض یزار لاگ ٹوپ لاگ ریش تھو یہ دپ بس نا سجان ہے بہس نا سجانے مے کٹن چھان مگر یل امس محبت کڑن سنس ٹٹس نبی رحمت صلی اللہ علیہ وسلم سن نبر امس تھون ون ساؤتھ انڈیا کی ریش یم نا ہیرو یہ گھس ریش تھو خاطر کیا نبی رحمت علیہ الصلوۃ والسلام سن سنت ویز اس کشن یوان مگر ہیرو سندس طریق ویزی نا کشن امس ونان قمیض یزار لاگ اے ٹوپ تھو کلس پڑن ادھر بہ یونیورسٹی پارا فلین کالجس پاران بہ سج نا تت کی مگر یل امس محبت آو رسول اکرم صلی اللہ علیہ وسلم سن نبر کڑن امس دن ون یم یہود تو نصارات اکوہن اکوہن شتن ہن پینٹ ترین ترین ساسن ہن پینٹ یت ژورن ژورن جائن کنچی آسان لگت روخس نش تہ کٹھس نش تہ بن کن تہ پت کن تہ برہ کن تہ یہ گھس ترین ترین ساسن ہن ژھنمت پینٹ لاگن خاطر کیا کیاز یل محبت آو نبر محبت آو نبر کڑنہ اس لیے میانو دوستو اس سمبل حالات چھ رب قابو قسم سٹھا کٹھن فتن چھ سٹھا کٹھن دن ول اور یوان چھ برہ کن تم ساری حالات ذہنس مزن یم حدیثن مز بیان کر رسول اکرم صلی اللہ علیہ وسلم یل پران چھ تم کتابن مزن باسان چھ پگہ نیرہ دجال نت نیرہ کلکہ دجال بپن تہ حدیث مبارک اک یس بیان کور حضرت رسول اکرم صلی اللہ علیہ وسلم اسما بنت فاطمہ بنت قیس رضی اللہ عنہ شراوی امک مسلم شریف اس من روایت دپا اک ویز کرنو آلو حضرت رسول اکرم صلی اللہ علیہ وسلم آلو کیا کرنو صاحب صوب آلو کرے لہ جمع گھن آسان اصلاۃ الجامعہ اے گھو سا ساری جمع مسجد نبوی مز ساری صاحب صوب آئے مستورات ہیت بچ ہیت مسجد نبوی اس مز نماز پرنو حضرت رسول اکرم صلی اللہ علیہ وسلم نماز پرت پھرک پن روئے انور یمن صاحب صوبن کن ام پت ونک اے بنا سا مے نا سا کریو نا تہ ام موجوب جمع کہ مے چھو تہ کت ون یوت سا مے نش نفر اک آمت امس سا ناؤ تمیم داری یہ سا نصرانی کیا چھ یعنی عیسائی امی سون ایمان ام پور کلم لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم یہ سا ونو تہ کارگزاری مے کیاز اون ایمان تو مے ست کم حالات یہ تمیم داری خالق برہ کنت پتھر بیٹھ حضرت رسول اکرم صلی اللہ علیہ وسلم ام سنس کت بوزن خاطر یہ تمیم داری گو کھڑا ام ون امن واپس دپنس بہ سا چھس نصرانی اوسس بہ سا اوسس قبیلے بنو جزامس ست سمندری سفرس کاربار خاطر مگر اس ییلہ سمندرس پکان اس اچانک سا آو سمندرس مز طوفان اس نسا تور نہ سمجھی سن ناؤ گسان کت تیوتہ اس کت ترہن دون سا پھسیت سمندرس مزن
اور اچانک سا آو اس بروکن اتاب جزیر اتھ اس دوب اس کھژو ات پڑن پنن پان بچاو یلی جزیر اس کھ جزیر چھ تات جای وران ی چپر کیا اس ی تریو جایو آب اس تا چھ انگلش پر ونن پنن سولا جزیر تا آیلینڈ چھ تات ون ی چپر کیا اس آب اس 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 کھت یلی شور ی ات کھت اس وچ انسان اک یمس صرف اوس تہ بے اوچھے آس یل باقی سرسے جسمس اس امس جات اس ون امس ژو کس ام دوپ بہ چھس جساسا امہ علاوہ نسا چھو نہ مے پتہ کیا مگر میون سردار چھو تہ پیاران تم سن سوالن دیتو کیا دپا اس ہسا ژائے اندر اکس گٹھ مزن اس وچ رجلن جسیمن سٹھا طاقت وول اس جسم وول انسان یمس بوتھوس اندر کنت مگر نر زنگا سمس ششترو ہانکلو ست گڑن ام پروس امس اس تو کم سا اور یل سوال پرسن سوال پرست ونن ترہ نفر اس ترہ ونی ہند اورے ناو تشک فلن تشک فلن تشک دوپن اس گئے حیران یہ کس نفر چھو اس ون امس ژو کس ام دوپ بہ سا دمو جواب گو اگر میانن سوالن دیو گوڑ کیا اس دوپس ون سا سوال دوپن یہ چھ ونان اے مکس مز یا نبی آخر زمان حضرت رسول اکرم صلی اللہ علیہ وسلم سو آوا تمس مان پن قبیل تم کر ہجرت سہ گھس خضر باغ شہرس مزن اس دوپس ہے اس تہ بوزمت سہ پیغمبر ام دوپ اس واپس بالکل سہ پیغمبر اگر عرب تم سنس کت مانن تمن کر پروردگار سرفرازی عطا ولی سا دیم سوال سو تراوان فلسطینس من جس بیسانک علاق چھ تچ خضر کل مشہور تچ خضر وسان تمن کلن اس دوپس اہن حظ وسان حظ ام دوپ ان قریب گسن تم خضر دن بند تریم سوال چھ من پرسان ونی سا چشمہ زگر چھ آب یہ چشمہ زگر اس لوت علیہ السلام اس کور ز اکس اس ناو زگر سو گزرے اکس جائے تات جائے یتت قبر کھنک تات جائے لر اس اک کیور اک تات پہ ام سنسی ناوس پٹ گیا چشمہ امک ما آب اس مشہور اچھا آب چھا نیران تات اس دوپس اہن حظ نیران چھ دوپک ان قریب گژھ سو خوشک تریم چورم سوال چھ منی پرساد ونی سا بحیرے تبریا شاہ آب اس دوپس اہن حظ آب حظ چھس ام دوپ ان قریب گژھ سو خوشک یلی ژور کت چھ منی ونان یہ شخص اس دوپس واپس ژو کس ام دوپک واپس بکوٹ چھس دجال بکوٹ چھس دوپس یلی ژونوے چیز مکمل گژھن مے ہسا یہ رب سن طرف حکم بنا تو سارسی زمینس سوائے مکہ تو سوائے مدینہ اور مسلم شریف سی من چھ بیاکھ روایت فرمو حضرت رسول اکرم علیہ الصلات والسلام فرموک دجال نچ زمینس ژجہن دون کتن ژجہن دون نچ فرمو گوڈنیک دو آش وریس برابر دیم دو آش ہفتس رتس برابر تریم دو آش ہفتس برابر ژورم پونژم یم دو آسن تم آسن برابر برابر دہن فرموک ژجہن دہن نیر مکہ تو مدین علا یم تہ دنیا من جائے آسن تمن جائن وات دجال پن فتنہ ہیت ام پت کیا شمن ون یل یم ژنوے چیز گسن مے یہ اجازت کت حظ نبر نیرنس ویل نظر دمو میانو دوستو گوڈنچ نشانی نبی آخر زمان جناب محمد یہ اللہ تعالیٰ گوڈے باز وقت کانسی نشانی ہاوان یت پٹ ہوک ابا بکری صدیق رضی اللہ عنہ خصائص القبرا چھ امام سیوطی سنس کتاب دپان سیدنا ابا بکر صدیق دپان بوسس نبوت کی اعلان بروہی دوس حضرت رسول اکرم صلی اللہ علیہ وسلم مگر یم ویز مکس مز نبوتک اعلان چھ کران سون نبی پاک علیہ الصلات والسلام ابا بکر صدیق چھ مکس مز موجود یم چھ ملک شام گمت تجارت کرنے خاطر کیاز مکن اس عادت یم اس گرمی ہندس سیزنس مز تجارت کران سردی ہندس سیزنس مز تجارت کران اک ویز گسان ملک شام بی ویز گسان ملک یمن ام ویز چھ ابا بکر صدیق کوت گمت ملک شام واق حض بوزو خصائص القبرا اس من چھ روایت دپان بہ ہسا چھس ملک شامس من شنگت مے کیا وچھ رائے تو القمر مے ہسا وچھ خوابس من زون کیا وچھم و نزل الى مکہ سوئے زون وچھم یوان مکہ المکرمہ و دخل فی کل بیت سو زون وچھ مے مکس ہر گھرس من داخل بہ ہسا گوس تھود ہوشار مے دوپ یہ کت خوابا وچھ مے مے ژھونڈ اتہ راہب عیسائی راہب تم ون مے واپس مسمک ون سا ناؤ کیا چھ دوپنس اسمی عبداللہ
مےٚ ہسا چھُ ناو عبداللہ یِمن کیاہ چھُ اصل ناو وَن سا کَتہِ پٮ۪ٹھ آوُکھ مےٚ نَے نہٕ انتا دوٚپنس مےٚ مکہ بہٕ ہسا اوسُس مکہٕ پٮ۪ٹھ کَتہِ پٮ۪ٹھ دوٚپنس ہے مکس منٛز چھِ واریاہ قبیٖل وَن سا قبیٖل کُس چھُے دوٚپنس مےٚ چھُ قبیٖلے قُریش کیاہ چھُم ییٚلہِ تعارُف کرنووُن یہِ عیسٲیی رٲیب چھُ أمِس واپس جواب دِوان دوٚپنس چون خاب چھُ مےٚ وَنان کہِ چٲنِس شہرس منٛز یی نبی آخر زمان جِنابِ محمد رسول اللہ ییٚلہِ ژٕ دُنیاہَس منٛز تٔمِس سَمکھکھ ژٕ بَنکھ تٔمۍ سُنٛد ؤزیٖر ییٚلہِ ژٕ ییٚلہِ تِم ییٚمہِ دُنیا تشریٖف نِن ژٕ بَنکھ تٔمۍ سُنٛد خلیٖف کیاہ بَنکھ یہِ خاب ووٚن تعبیٖر ؤنۍ ابا بکر صدیٖقن مۄکلو پَنُن کار یہِ آیہِ مکہ المکرمہ اَتہِ ووٚنُن پَنٕنہِ گرواجنہِ دوٚپنس ہے خۄداے سٕنٛدۍ بٔنٛدی ییٚتہِ ما گوٚو کانٛہہ میانہِ غٲر موٗجوٗدگی منٛز کینٛہہ واقع أمۍ دوٚپُس ہے اہن حظ گوٚو حظ کیاہ سا گوٚو دوٚپنس چٲنۍ دوستن کوٚرُے نبوتُک اعلان کیاہ کوٚرُن ابا بکر صدیٖق گٔے دوان دوان حضرت رسول اکرم نِش صلی اللہ علیہ وسلم عرض کوٚرُن سلام کٔرِتھ مد دلیل علی ما تدعی یا محمد صلی اللہ علیہ وسلم یا رسول اللہ یُس تۄہہِ نبوتُک اعلان کوٚروُ اتھ کیاہ حظ تۄہہِ دٔلیٖل رسول پاک علیہ السلام گژھِ کانٛہہ معجزٕ دِنۍ گژھِ نہ حظ یا قۄرانٕچ کانٛہہ آیت پَرٕنۍ کانٛہہ معجزٕ ہاوٕنۍ مگر بوٗزِو کیاہ جواب دِتُکھ فرمووَس الرؤیا التی رأیت بالشام دوٚپنس ابو بکر میٲنِس نبوتس چھُ کانٛہہ دٔلیٖل ژھانڈان بوز تیٚلہِ دٔلیٖل دوٚپنس میٲنِس نبوتس چھُے سُہ چون خاب دٔلیٖل یُس ژےٚ مُلکہِ شامس منٛز وُچھُتھ اور تتھ مُتعلِق چھُکھ مےٚ مکس منٛز وٕنکیٚس پرٛژھان میانیو دوستو یِم چیٖز ٲسۍ بعض وقت کٲنٛسہِ انسانس ایمانُک سبب یہِ چھُ اللہ تعالیٰ ہاوان دُنیاہس منٛز یِتھ پٲٹھۍ سُمامہ بن سالس بنیو یِتھ پٲٹھۍ واصلہ بن اسکاس بنیو رامہون ذٔریعہٕ ایمانُک سبب تٔمِس ووٚن رامہون جنگلن منٛز دوٚپنس مدیٖنس منٛز چھُے آمُت حضرت رسول اکرم سُہ آو دوان دوان مُلاقات چھُنہٕ گوٚمُت معلوٗم کرنہٕ پتہٕ آو ییٚلہِ مسجد نبیس انٛدر اوس رسول پاکو ووٚنُس یورٕے دوٚپنس ہے سُماما یہِ سوٗزکھا أمۍ رامہوٗنۍ مےٚ نِشن تٔمۍ دوٚپُس یا رسول اللہ ژٕنہٕ نبی تہٕ بیٚیہِ کُس کیازِ رامہوٗنِس گٔے مےٚ سۭتۍ کتھ کمن منٛز جنگلن منٛز واقعی چھے ژےٚ پروردِگارن خبر دیانٲمٕژ مےٚ پرنٲے تو کلمہ اشھدُ ان لا الہ و اشھدُ ان محمدن عبدُہُ و رسوٗلُہ میانیو دوستو یِم چھِ خبر بعض وقت بنان انسانس ایمانُک سبب گوٚو گۄڈنِچ اِشتِشار دِژو تٔمۍ نبی رحمت علیہ السلامس مُتعلِق سۄ پیشن گویی کر حظ گٔے پوٗرٕ سۄ گٔے تِمنٕے دۄہن دٔیِم کیاہ ووٚننس فلسطیٖنس منٛز یُس بیسانُک علاقہٕ چھُ تَتہِ چھا تِم خٔزٕر باغ یُس یہِ موٗجوٗدہ زمانس منٛز یُس یہِ علاقہٕ چھُ یہِ چھُ اسرایلس تحت وٕنکیٚس کَتہِ حظ اَتہِ چھُنہٕ خٔزٕر ؤزٕر موٗجوٗد کیٚنٛہہ آز برونٛٹھ 700 ؤری قریٖبن چھِ کِتاب آمٕژ لیکھنہٕ موجم البلدان یاقوٗت حموی سٕنٛز سُہ دَپان بہٕ گوٚوُس پانہٕ اَتہِ وٕچھ مےٚ صرف اکھ زٕ باغ اور موٗجوٗدہ زمانس منٛز چھُنہٕ اَتہِ خٔزٕر وٕنکیٚس کٔژ حظ نِشٲنی گٔے ترٛیِم یُس چشمے زُگر چھُ یہِ تہِ چھُ خۄشک گوٚمُت یہِ تہِ چھُ وٕنکیٚس اسرایلس نِش ژوٗرِم یۄس نِشٲنی وَنیکھ بُحیرِ تبریا اَتھ چھُ وٕنکیٚس موٗجوٗدٕ آب اَتھ چھِ اِنگلِش پٲٹھۍ وَنان سی آف گیلَلی کٔرزیو نیٚٹس پٮ۪ٹھ چَک اَسہِ وٕچھ واریاہ رۄپیہِ کعبُک قسم فیس بُکَس پٮ۪ٹھ اَسہِ وٕچھ یوٗٹیوٗبَس پٮ۪ٹھ وٕنیُک تام واریاہ اَسہِ وٕچھ یِمن سوشَل میٖڈیا اٮ۪کاوُنٛٹَن پٮ۪ٹھ واریاہ مگر یِم چیٖز اَسہِ وٕچھِنۍ ٲسۍ تَمہِ خٲطرٕ چَلوو نہٕ اَسہِ موبایل مُسلمان گوٚژھ پوٚرمُت لیوٚکھمُت آسُن مُسلمانَس گژھِ کایِنات کِس یَتھ حالاتَن پٮ۪ٹھ نظر آسٕنۍ اَسہِ چھُ صرف نظر کِرکَٹ میچَن پٮ۪ٹھ اَسہِ چھِ صرف نظر بالی وُڈَس تہٕ ہالی وُڈَس پٮ۪ٹھ اُمَتَس کیٛاہ چھُ وٕنکیٚس گژھان تہٕ کَم حالات چھِ مُسلمان جوان چھُنہٕ پَرنہٕ خٲطرٕ تیار حالات گژھن حظ نَتہِ نظر آسٕنۍ سٲنۍ علما ٲسۍ 10-12 بجے رٲژ 1-1 بجہِ رٲژ آسان خبر بوزان پوٗرٕ کایِناتٕچ خبر ٲسۍ تھاوان کہِ کایِناتَس منٛز کیٛاہ چھُ مگر أسۍ چھِنہٕ مُسلمان تسیٖمَس گژھنہٕ خٲطرٕ تیار غٲرَن یُس عروٗج میلیو غٲر یِم وٕنکیٚس باسان چھِ غٲلِب تِمو کٔر میانیو دوستو محنت یُس محنت کَرِ اللہ تعالیٰ چھُ دُنیاہَس منٛز تٔمِس عروٗج مُسلمانو کیٛاہ کوٚر اَسہِ تھوٚو دۄیہِ خٲرَس تانۍ کَتھ تانۍ حظ بیٚیہِ تھوٚو اَسہِ اِمام مہدیَس تانۍ أسۍ چھِ کٲشِر تہِ وَنان وَلہٕ حظ ییٚلہِ اِمام مہدی نیرِ اسرایلَس تانۍ نہٕ پانہٕ کیٛاہ کَرو أسۍ دَپو یایہِ تہٕ پانَے نہ سوز تہٕ شعری جبار مگر کٲشِر گٔے نہٕ ڈَلَن وٲلۍ اَسہِ تھوٚو دۄیہِ خٲرَن تانۍ غٲرو کٔر محنت غٲرو پوٚر تَوَے اوس ڈاکٹر اقبال وَدان ییٚلہِ نہ سُہ یِمن بَڑٮ۪ن بَڑٮ۪ن یونیورسٹین منٛز اوس گژھان تَتہِ اوس وٕچھان مُسلمانن ہِنٛدٮ۪ن اَسلافن ہِنٛز کِتاب
ابن سینا سنز القانون فی طب یل سو وچھان اوس تتہ یل سو وچھان اوس امام رازی سنز کتاب امام یم یندز کیا شت ونان رازی سنز کتاب خوارزمی سنز کتاب ابن سینا سنز کتاب سوس پت ودان سکیوس دپا دپانس وہ علم کے موتی کتابی اپنی آبا کی دیکھا جو ان کو یورپ میں تو دل ہوتا ہے سی پارا مسلمان ہز وراثت جو سوس سرٹ گورو تو تمن ملو عروج اور اسرو دوی خرن تن کتنس اسرو دوی خرن تن اش مشرو خدا چر بے قابو قسم اش مشرو رسول خدا صلی اللہ علیہ وسلم تے اش مشرو قران تے اش مشرو پنن اسلاف تے اش مشرو پنن اخرت تے اش مشرو پنن قبر تے کمس مسلمان چھو کس قبر یاد کمس مسلمان چھو کس اخرت یاد کمس مسلمان چھو رسول خدا صلی اللہ علیہ وسلم یاد کمس مسلمان چھو پنن زندگی یاد قران سجس بے حرمتی مسلمان کران تیز چھن رب سن قسم غیر تی کران کہین غیر کرنا زیاد خود زیاد لتمڑ مگر میانو دوستا یس روحانی تو مانوی لتمڑ چھ سو چھ مسلمان سن کردار سن کس گسان غیر چھ ونکس ون خطر تیار گسان دپا اے یا اللہ تعالی بچے نیم مسلمان اس تم نہ چھ ونکس کیاز کردار ہو نہ سکیا اخلاق ہے نہ سکیا مگر مے چھ انشاءاللہ رحمان اراد تو کریو ساری یہ تہ اراد اس گسو واپس انشاءاللہ کھڑا پنی ایمانش فکر کرو پنی دینش فکر کرو پنی آخرتش فکر کرو اج دبو خدا اس دبوس پروردگارا تو شو غفور رحیم تو شو معاف کرن وول چا شینا قران اس مز اعلان کرمت لا تکنتو مر رحمت اللہ اشے اراد اور اشے پتہ تو شو گنہان بخشن وول اج گئے قدمس قدمس پٹ چے نافرمانی وطن وزت بہن وزت خلوتس مز تہ جلوتس مز تہ ربا اچھی بوزمت فرمانی رسول اکرم صلی اللہ علیہ وسلم کیا اس بوزمت کل نو بنی آدم خطاون کہ پرت اکس انسان سے خطا پرت انسان سے غلطی گسی سوائے پیغمبر علیہ الصلات والسلام مگر فرموک و خیر الخطائین التوابون فرموک بہترین خطا کار چھ سو یمس گنہ گو ام پ دبن خدا اس پروردگار میانن گنہن کر مغفرت اللہ تعالی سنن سنن گنہن کیا کر اس سٹھا قیمتی زان قران چھ ونا والعصر ان الانسان لفی خسر قسم چھم زمانک ساری انسان چھ کت مزن چھن حظ اس ونکس خسارس مز یہ چھ الف لام استغراقی یس السان چونکس ات عربی زبان کس گرامر کے اعتبار ساری انسان چھ خسارس مز سوائے تم لوگ یم پنی ایمانش فکر کرن پنن اعمالن ہز فکر کرن پن دعو دینش دعوت دن اور ات پٹ کرن تکالیفن پٹ کرن صبر ام خطر چھ اس کھڑا گسن ام خطر چھ اس فکر کرن یل خدا اس کن اس واپس رجوع کرو اللہ تعالی دیس پنس رحمتس مز جائے مگر شرط چھ مسلمان گوس یور اراد بگر لاسٹک واقار اس کیز مو وقت دوتن مکلت بزرگ اخ ام شنا منصور بن اما رحمت اللہ ام سنسی زمانس من چھ اخ شرائب اخ سٹھا رئیس خدا سن طرف سٹھا اللہ تعالی نے امس سوزمت امی سچ یارن دوستن دعوت کرمت یہ چھس اکثر جائے واقع ونان یارن دوستن چھ ام دعوت کرمت ام پتہ چھ غلامس ونان دوپنس یا غلاما یم ژور درہم رٹ یم نسا بازر اتن میو مے ہسا چھ شامس دوستن کرمت دعوت شرابش دعوت چھ مے کرمت یل تم شراب مکلاون چت میو فلینا تہ گس تمہ وز اس درہم آسان چاندی ہند پونس یہ غلام حض درو یل بازرس مز ووت رسالہ کشیریس من واقع لکھت امس سنن کنن مز آئی آواز اخ آواز دن وول کچھ یہ منصور بن عمار رحمت اللہ یہ کیا آواز چھ دیوان اے چھاکا اس مے ژور درہم دی امس غلامس خاطر امس بیمارس خاطر بکرس امہ بدل ژور دعا کس دعا یہ غلام چھ دپان دپن اے چھنا صلاح اتھس بڑس بزرگ سن دعا گژھنم حاصل اشم پتہ مالک کرم گر بےزتی ٹاپ ژور تہ ہک سنت مگر یم دعا ست گوس نم محروم گسن تمل برداشت کرو بےزتی تہ کرو برداشت لائن تہ کیا کرو یہ حس گو امس بزرگس نش حضرت منصور رحمت اللہ علیہ نش دونس حضرت یم ژور درہم رٹو مے خاطر تہ چھ یہ وعدہ تہند طرف دونس گوبرا چھ خاطر تہ یہ وعدہ رٹ حظ یم ژور درہم دونس گوبری ون سا کیا دعا چھ کرن دونس حضرت تل تو پن دست مبارک اللہ تعالیٰ اس کر تو زار پار دپتس خدایا یہ غلام کرتن غلامی تل آزاد حضرت منصور بن عمار رحمت اللہ علیہ تل دست مبارک دپنس ربا
یم غلامن دی ژے یمس بیمارس خطر ژور درہم مشی واد کرم ژورن دوہان گڈنک دعا شسے بکران ی غلام کرتن غلام میتل ونسا گورا دیم دعا کیا شکارن دوپنس دیم دعا شوم کرناون کہ یم ژور درہم می خدا سین وتمس خرچ کر ایمن ژور درہمن گوس می پروردگار دنیا سیمز مزور عطا یا اللہ یم غلامن دی تی ژور درہم دیم دعا شمی ونن ژورن درہمن گسس مزور پروردگار ایمن ژورن درہمن کرس مزور عطا ونسا گورا تریم دعا کیا شی کرناون دوپنس تریم دعا کر ہز میون مالک حظ سٹھا گناہگار سال چھ شرابس مز مبتلا اللہ تعالیٰ گوس تمس توبک توفیق عطا کرن حضرت عبدالدست مبارک پروردگارا یم سندس مالکس کر گنہن مغفرت ہدایت کرس اور شراب نش گوس توبہ ونسا گورا ژورم دعا کیا شی کرن دوپنس ژورم دعا شم کرناون اللہ تعالیٰ گوس میانن گنہن مغفرت کرن میانس مالکس مغفرت کرن تہ تہ مغفرت کرن یمس اند پت لوک یمن تہ مغفرت حضرت عبدالدست مبارک دوپنس یا اللہ یمس غلامس کر گنہن مغفرت ام سندس مالکس کر گنہن مغفرت میانن گنہن تہ کر مغفرت یمس اند پت لوک یمن تہ کیا کر یہ غلام حض آو واپس ذہنس وس واضح طور پر یہ کات آز ترائم نو مالک آز ترائم ژنج ژور پانچ دہ بےزتی تہ کرم واپس کور حض ام دروازس ٹھوکنک مالکن کھلو درواز ان سا گوبرا یہ میو کت اس مے ژور درہم دے ام بدلان میو سہ کت دنس میو ہت نا آوس نی کی بہ آوس منصور بن عمار رحمت اللہ علیہ سن ژور دعا ہت کس دعا ہت یہ اللہ تعالیٰ ہر نظام چلاوان ہم سندین دعان اجابت میلو مت انسان تقوا اختیار چھنا کران اللہ تعالیٰ ام سندین دعان تہ کیا تراوان تاثیر تراوان اجابت دیوان یل بوز امس بزرگ سن ناو دوپنس اصل کورت ون سا کیا دعا کرنائت ول سا ونگو ہو معاملہ سائڈس ون کیا دعا کرنائت دوپنس گوڈنک دعا کرنوم اللہ تعالیٰ گوس مے غلامی تل آزاد دوپنس ات روز گوا ازکہ دوبار ژٕ آزاد ازکہ دوبار ژٕ ون سا گوبرا دیم دعا کیا کرنوت دوپنس دیم دعا کرنوم اللہ تعالیٰ گوس یمن ژورن درہمن دنیا سی مز مزور عطا دوپنس رک سا کر سا گوبر لوت اندر ژاو ات کڑن درہمن نش ٹھیل دوپنس یم برابر ژور ساس درہم نیر یم گئی میان طرف ٹھے ہدیہ گو ژورن درہمن کوتا میلیوس ژور ساس ون سا تریم دعا کیا کرنوت دوپنس تریم دعا کرنوم اللہ تعالیٰ گوسو تہ توبک توفیق عطا امہ حض سٹھا ودن دوپنس روز گوا ازکہ دوبار چھس بہ تمام گنہن توبہ ون سا ژورم دعا کیا کرنوت دوپنس ژورم دعا کرنوم اللہ تعالیٰ گوس مے مغفرت کرن تہ تہ مغفرت کرن منصور بن عمار رحمت اللہ علیہ تہ مغفرت کرن تتھ یم آس پاس لوک تمن تہ مغفرت ام ہتس ودن دوپنس گوبرا یم پتم چیز اس مے تانت یہ ژورم چیز چھ مے تان یہ پروردگارس تان یہ غلام حض شونگ مالک تہ شونگ شامس امس مالکس آسمانی ندا یوان خوابس مز اللہ تعالیٰ سند طرف امس ندا یوان دوپنس ہے میانہ گناہگار بندہ یم چیز چہ تانت تھس تم کرت پور ژورم چیز چانس روبس تان تو احکم الحاکمینس تان رٹھ بسے اعلان کران مے کور چانن گنہن تہ مغفرت چانس غلام سندین گنہن تہ مغفرت منصور بن عمار رحمت اللہ علیہ تہ مغفرت یم تتھ لوک آس پاس تہندین گنہن تہ اللہ تعالیٰ چھ معاف کرن وول اللہ تعالیٰ چھ بخشن ہار مگر شرط چھ یہ یل اس اللہ تعالیٰ سندس دربارس مز یمو اس کرو اراد انشاءاللہ اس دوبس ربا اس گئی سٹھا کوتاہی اس کورکھ ژ قدمس قدمس پہ ناراض اس کور پن غمخار نبی تہ ناراض اس کور قرآن مجید تہ ناراض اس کور دین تہ ناراض اس کر شریعت تہ ناراض پروردگار اراد کران یت یت مجلس مز پتم کیا گو کیا نو گو سانن تمام پتمن گنہن کر مغفرت آئند شیش عزم کران اس روزو چین فرما بردار اس روزو فرما بردار حضرت رسول اکرم میں نے دوستو یہ لیسی اراد کرو نا انشاءاللہ پروردگار ہے سانی زندگی مز بہار یل مگر اراد چھ پخت کرن ات مز ینی پتہ سٹھا کٹھن مرحل ات مز وچھا جس رشوت وول اراد کر رشوت نہ رٹنک امس چھ گھر سختی
یُس بد نظری وول بد نظری نشن اراد کر بنسا کرن امس لگنی تکالیف نیک وت پٹ چھ تکلیف لگان غلط وت پٹ چھ تکلیف لگان مگر یل تکلیف اس برداشت کرو اللہ تعالی دی اس دھوریر اللہ تعالی کر اس مقام عطا یہ چھس وشان پنس معاشرس مزن ہر کش نہیں کہ مگر عموماً یہ حالت وچان یس نفر اس غلط چھنا آسان تم سی زیادہ زیادہ ترقی دنیا مز چھ بظاہر بظاہر سہ بظاہر عش کران اور اس حقس تو حلالس پہ آسان خدا سن فرمان بردار آسان رسول اکرم علیہ الصلوۃ والسلام سن فرمان بردار آسان بظاہر ام سی دنیا مز تکلیف پریشانی تم سی مگر بہ کر تھی واقع قرض ام سی یہ معاملہ حل گس لقمان علیہ السلام ناؤ چھ بوزمت یہ نا غلام اکس حبشی باد یہ پان حبشی یہ غلام اکس سند بادشاہ سن اکس خوش سند ام سی سٹھا اس روئے پاک اس ات کلر کرہنیار آئے کیا اس کہ غلام آس شکل و حبشک اس حبش والن آسان مگر یمن امن اس اللہ تعالیٰ زیادہ حکمت دانائی عطا امی آس کڑ اکس علاقس مز دین محنت سٹھا مگر لکو مونس نا لک ما مانا یوتھ تان دنیا مز انسان زندہ آسان چھ ضرورت توتھ تان چھ قدر بس یام یہ دنیا مز نیران چھ لکن چھ کیا یوان شیخ العالم کیا ون رحمت اللہ علیہ کشیر پھیورس اندی اندی کس کرم نہ براندی جائے جندس یل کرم پیوندی ات ہم پھندی آو ونکس قدر مگر پنہ وقت اس قدر لک دپان ہے یہ کیا یہ کس میان دوست یہ معاملہ اس حضرت لقمان علیہ السلام سے امس آو حکم چسا چی پن علاقہ تراون چی فلان علاقس مز دین محنت کرنے خاطر گسن امس صرف پن اولاد فرمان بردار بیچن امس مانان یہ امام سیوطی رحمت اللہ علیہ کتاب لچمت کتاب چھ ناؤ رفو شان الحبشان حبشس مزن یم اصل اصل نفر اس نا تہن سیرت چھ مت کتاب مز لچمت تت مزن چھ یہ واقع یہ حض ووت اونٹ چھ یمن سی واریہ یل یمو سفر ریگستانس مز کور مگر یمن چھن تریشا ویشا امس اونٹس میلان وقتا گو اونٹ بیو پانے پتھر یما چھ ازیک زمان فون کرو تو فائر سروس والن دوپک ہے تریش گاڑی انتو تو اونٹ پیو یہ سہ زمانہ یم دن موبائل کنیکشن ون تلان امس تھود مگر یہ وتان یہ تروو اتھی پتھر وت تو پک پیدل سامان کیا اس سی درائے یل واریہ پکم ات ریگستانس مز اس کتان نوکیلا چیز سہ ژاو ام سندس اولادس تل کن کھورس خون وتان ام سندس نیچوس تج کریک نیر دس ربا اشے نیک تو اشے کیا تکلیف اشے چانی کام کران تو اشے کیا مصیبت اشے چان فرمان بردار تو اشے کیا تکلیف اسی شکایت کرانی اللہ تعالیٰ سوز ملائک حضرت لقمان علیہ السلام نش دس ہے لقمان نچو شکایت کران خدا سندس دربارس مز دس گوبرا چی شکایت کرم دس اہن شکایت کرم دس گوبرا کیا شکایت کر دس امی دب خدایس ربا اشے چانی کام کران تو اشے کیا اشے کیا پریشانی اشے کیا تکالیف اشے کیا مصیبت یہ شکایت کرم خدایس یہ فرشت امس واپس دپان لقمان علیہ السلام دس حضرت یت بستی مز تہ واتن اسو سو بستی چی یت پہ اتھی یوان یل لقمان علیہ السلام چھ نظر تراوان ات دہ وتان یہ امس ون ات کیا دہ وتان دس ات حضو اللہ تعالیٰ سن عذاب یہ ساری بستی گئی نیست یہ ساری بستی گئی ختم اگر آج تھی مسلسل اونٹس پہ روزو پکان اونٹ بیہا نا تھی تہ وتو جلدی جلدی اوتھ تانت یل اللہ تعالیٰ سن عذاب آو تھی تہ گھو ات عذابس مز کیا یل رب سن عذاب چھ نا یوان تت چھ پتہ رت تہ گسان تت چھ کیا گسان یل سرینگرس مز سہلاب کھوت نا حض تت چھ اک بوڑ بار بزرگ اک شہرس مز تمس ون میان دوستن دپنس تہ تہ کھوت وز آب ترس یار بہ کیا جبریل اوس اس کھج نا یعنی یہ پتہ مسجدن تہ کھژان یہ کھا شراب آنن تہ یہ پہ اللہ تعالیٰ سن عذاب چلان ہاں یل پہ اخرتس مز وتن پت وتن انسان پنن پنن اعمالن مطابق مگر بعض وقت چھ اللہ تعالیٰ سندس عمومی عذابس مز رت لوگ تہ کیا دس اگر آج تھی مسلسل روزیو پکان تھی تہ وتو اور تہ پہ تی یہ عذاب اور تھی تہ ہوں جان نشن ات چل اللہ تعالیٰ تریو تھی سفرس مز لکٹ لکٹ تکلیف تاکہ بڑ تکلیف نت دتو تہ نجات ذات ذل جلال حضرت اس لیے تہ برزو نا پرواہ کیس کرو توب اس روزو حلالس پہ اس روزو حقس پہ اس روزو دینس پہ ات گھس ماس تہ بعض وقت ناراض
اتھ گژھِ والد صٲب تہِ ناراض، اتھ گژھن پیٚتٕر تہِ ناراض، اتھ گژھِ ہمساے تہِ ناراض، نِچ نظرِ تہِ وٕچھن لُکھ، ہمساے تہِ وٕچھن نِچ نظرِ، مگر بہٕ تھاوٕ نظر خۄداے تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلم. بہٕ دَپس خۄدایا سٲری دُنیا گٔژھِنۍ مےٚ ناراض، مےٚ گوٚژھ رٲضۍ روزُن خۄداے تہٕ خۄداے سُنٛد. ییٚلہِ اِنسان یہِ اِرادٕ کَرِ تُہۍ وٕچھِو اِنشاء اللہ بہار ہایہِ اللہ تعالیٰ، بہار ہایہِ خۄدا، واپَس دِ اَسہِ خۄداے عروٗج، واپَس یِم اَسہِ چیٖز وٕنکیٚس باسان چھِ زِندگی منٛز کَم اللہ تعالیٰ دِ اَسہِ یِم واپَس، مگر شرط چھُ ییٚلہِ أسۍ اِرادٕ کَرنہٕ خٲطرٕ کَڑا. اور یِمو یِمو خۄدایَس کُن رجوٗع کوٚر، یِمو یِمو نبی رحمت علیہ صلاتُ وسلامَس کُن رجوٗع کوٚر، میانیو دوستو دُنیاہَن دِژ گوٲہی، پروردِگارَن کٔر تِم دُنیاہَس منٛز تہِ کامیاب اور اللہ تعالیٰ ہن کٔر تِم ٲخرَتَس منٛز تہِ، گٔے نہٕ حظ کامیاب؟ مگر تُہۍ کٔرِو اِنشاء اللہ اِرادٕ، أسۍ تہِ کَرو دیٖنٕچ محنت، مگر کَمہِ پٮ۪ٹھ؟ پنٛنہِ ذاتہِ پٮ۪ٹھ، پنٛنٮ۪ن اولادَن پٮ۪ٹھ. بہٕ چھُس اکثر بیشتر جایہِ نہِ کَتھ وَنان، پرٛٮ۪تھ مسجِد پاکَس منٛز گژھِ مکان تہِ وٕنکٮ۪س مضبوٗط گژھُن. ییٖژاہ وٕنکٮ۪س وٕچھ حظ، ییٚلہِ عموٗمَن وٕنکٮ۪س حالت چھُنہ وٕچھان، کَم سے کَم چھُ یۄس بُزرگ سٲنۍ چھِ نہ حظ پیٚٹھِم، چاہے تِم مَستوٗرات ٲسِنۍ یا مَرٕد ٲسِنۍ، کَم سے کَم چھِ تِمَن دیٖنُک شعوٗر. اگر وۄتھان کَمٕے پَہَم چھُکھ، مگر خۄدا خوف مسجِد کُن تہِ چھُ اَژان. یۄس یہِ لۄکٕٹ نوٚو پُے چھِ، اگر نہٕ یِمَن تربیت گٔے، اگر نہٕ یِمَن پٮ۪ٹھ محنت گٔے، یِم گژھن نہٕ حظ بٔڑۍ، یِم مہ روزَن لۄکٹی. ییٚلہِ یِمَن اولاد خۄدا تعالیٰ سوزِ، تِمَن اولادَن ٲسۍ مول موجی بِگڑیومُت، آز چھُ کَم سے کَم مول موج دیٖندار، اولاد کیٛاہ چھُ؟ بِگڑے سٲری نہٕ کینٛہہ، جوانَن منٛز تہِ چھُ اللہ تعالیٰ سٕنٛدۍ اولیا، مگر عموٗمَن چھُس بہٕ کَتھ کَران. مگر کَم سے کَم چھُ مول بیزتی کَران شامَس، ہے نٮ۪مازِ سجدٕ دیٖزیا، موج تہِ کَرٮ۪س. اگر نہٕ اَسہِ یَتھ لۄکچہِ پَیہِ محنت کٔر، یِمَن دیٖنٕچ تربیت دِژ، ییٚلہِ یِم بٔڑۍ گژھن، یِمَے آسَن بے دیٖن تہٕ یِہِنٛدۍ اولاد کیٛازِ نیرَن؟ اِسلیے بَڑٕ چھُ حساس روزُن، یَتھ مسجِد پاکَس منٛز کٔرِو مکتب مضبوٗط. تُہۍ وٕچھِو خۄدا تعالیٰ سُنٛد قسم چھُ وۄدُن یِوان، ییٚلہِ مول موج صُبحٲے 7 بجہِ چھُ آسان پَنُن اولاد سڑکہِ پٮ۪ٹھ کھڑا کوٚرمُت، بیگ چھُس آسان نَکھَس، لیٚدٕر گاڑِ چھُ آسان یہِ پیٛاران، کھالان چھُس صُبحٲے 8 بجے تہٕ شامَس چھُس 5 بجہِ واپَس اَنان، پرٛایویٹ سکوٗلَس منٛز پَرنٲیِتھ تہِ چھُس 5 بجہِ سوزان پَتہٕ کوٚت ٹیوٗشَن پَرنہٕ خٲطرٕ الگ، مگر دیٖنٕچ تربیت کَرنہٕ خٲطرٕ چھُس نہٕ تیار. پوٚرمُت لیوٚکھمُت گوٚژھ جوان آسُن، پوٚرمُت لیوٚکھمُت گوٚژھ دُنیٲیی اعتبار. اَسہِ گوٚژھ وٕچھ حظ، اگر سٲری عٲلِم بَنَن تہٕ ڈاکٹر کُس بَنہِ؟ گوٚو اَسہِ چھُ ڈاکٹر تہِ ضوٚرَتھ، اَسہِ چھُ اِنجیٖنَر تہِ ضوٚرَتھ، اَسہِ چھُ اُستاد تہِ کیٛاہ، اَسہِ چھِ سٲری ضوٚرَتھ، دٔسِل تہِ ضوٚرَتھ، چھان تہِ ضوٚرَتھ. اَسہِ اوس اُستاد وَنان، دَپان اوس یَتھ تۄہہِ منٛز لَگَن نہٕ سٲری مُلٲزِم کینٛہہ، وۄنۍ اگر کانٛہہ دٔسِل کٲم ہیٚچھو کانٛہہ، مگر تِژھ ہیٚزیو کَم سے کَم ہیٚچھِو، ہیٚکزیو پَگاہ 10 نَفرَن کار، 10 نَفر ہیٚکِو پانَس سۭتۍ پَکنٲیِتھ. اگر چھانٕے بٔنِو، کَم سے کَم بٔنۍزیو یُتھ، کَم سے کَم ہیٚکِو پانَس سۭتۍ پَگاہ 10 روزگار دِتھ. اَتھ چھَنہٕ کٕہٕنۍ تہِ شرم، کٕہٕنۍ تہِ رُکاوَٹ ڈاکٹر بَننَس، اِنجیٖنَر بَننَس، ماسٹر بَننَس، مُلٲزِم لَگنَس. آسُن گوٚژھ مُسلمان، مُسلمانَس گٔژھ رۄپیہِ دَہ آسٕنۍ. رسول پاک علیہ السلامو فرمو، الیدُ العلیا خیرٌ مِن یَدِ السُفلا، دِنہٕ وول اَتھٕ چھُ بہتر کَمہِ کھۄتہٕ؟ مُسلمان گوٚژھ رۄپیہِ دَہ کَماوُن وَسُن، منع چھُنہٕ کینٛہہ، مگر أسۍ چھِ کَم سے کَم وَنان اگر تُہۍ سکوٗلَس پٮ۪ٹھ 100% محنت لگاوان چھُو، کَم سے کَم یِمَن بَچَن لٲگِو 10% محنت اَتھ مکتبَس پٮ۪ٹھ، یِمَن ہیٚچھناوان اَتہِ خۄدا کُس گوٚو، رسول خۄدا کُس گوٚو، موج کۄس گٔے، مول کُس گوٚو، بیٚنہِ کیٛاہ گٔے، ہمشیر کیٛاہ گٔے، یہِ کوٗر کیٛاہ گٔے، قۄران کیٛاہ گوٚو، شریعت کیٛاہ گوٚو. اگر یہِ باے پاس تۄہہِ سورُے کوٚر، میٛانیو دوستو وقت واتہِ یُتھ اولاد نیرِ تیُتھ نافرمان، مٲلۍ اَسہِ عزت بٔستی منٛز کموود، مگر یہِ تھایَس نہٕ نٮ۪بر نیرنَس لایق. اَکھ کٔرِو پانہٕ تہِ اِرادٕ، پنٛنٮ۪ن بَچَن تہِ کٔرِو اِرادٕ، تۄہہِ چھُو حافِظ صٲب ییٚتہِ نماز پَرناوان، مکتبَس تھٲیِو أمِس نظر، بَچہِ سوٗزِو یور، اَتھ تھٲیِو نِگرٲنی کٔرِو أسۍ پٮ۪ٹھ، ہَفتَس منٛز 2 ہَفتہٕ 3 ہَفتہٕ ٲسِو نظر دِوان، وَن حظ میون بَچہِ چھا یِوان، میون اولاد چھا یِوان، أمۍ سۭتۍ 2 ؤری گٔے أمۍ کٔژ پار کَرِ ہِپِس، أمۍ سۭتۍ 3 ؤری گٔے أمۍ کٔژ پار کٔرۍ نازرا مۄکلونا. ییٚلہِ تُہۍ أمِس نظر گُزر تھٲیِو، حافِظ صٲب تہٕ اِمام صٲب تہِ کَرِ تُہٕنٛدٮ۪ن اولادَن پٮ۪ٹھ کیٛاہ. نَتہٕ چھِ ییٚلہِ نہٕ رٮ۪تہٕ وادَن نظر دِژ، ؤری وادَن نظر دِژ، تیٚلہِ تہِ چھُ پَتہٕ 6 وُہُرۍ سانیو درسگاہو منٛز بَچہِ نیران، سُہ چھُ آسان وَنان تی سلام رزقہ جرابا، اَمہِ علاوٕ چھُنہٕ یاد. اِسلیے کَرو اِنشاء اللہ یہِ محنت، کَرواز بہٕ تھاوٕ اُمید، یوٗتاہ دوٗرِ پٮ۪ٹھ آوُس بہٕ، یِمن دۄن کَتھن پٮ۪ٹھ کٔرِو تُہۍ، تیٚلہِ گٔے میون سفر کامیاب. اکھ کٔرِو توبہٕ، آیندٕ زندگی یۄس آسہِ سۄ گُزٲرِو خۄداے تہِ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلم چَن طٔریٖقن تابعہ، بیٚیہِ کٔرِو پَنٕنٮ۪ن اولادن پٮ۪ٹھ محنت. یِم چھُو قۭمتی، تُہُنٛد اساس چھُ یِہوے، تُہُنٛد عزت چھُ یِہوے، وقار چھُ یِہوے، ییٚلہِ یِم رٕتۍ آسن اِنشاء اللہ، تُہۍ ٲسِو پگہہ قبرِ منٛز، اللہ تعالیٰ چھُ یِہنٛدِ رٕژرٕ سۭتۍ تُہُنٛد درجات بُلند.
Allah Taala din vannă boznă cu adevărat amal carnu toate. Doa caro trei dăm de.